السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ آز بوٗزِو تُہۍ یتھ ویڈیو کلپہِ منٛز اکھ کہانی اکھ، یُس اکھ زٔنۍ ٲس، أمِس پٮ۪ٹھ کیٛاہ گُزریٛاو۔ أمۍ زنہِ کوٚر ییٚمہِ دُنیا انتقال، فٲنی دُنیا نِش کوٚرُن رۄخصت۔ اور ییٚلہِ أمِس غسل دِتُکھ، کفن وولُکھ اور أمۍ سُنٛد جنازٕ کوٚڑُکھ قبرستانس کُن۔ قبرِ نزدیٖک وٲتۍ، قبر ٲس گٔمٕژ تیار أمِس خٲطرٕ۔ اور ییٚمہِ ساتہٕ یہِ خاتوٗن، یہِ زٔنۍ تُجِکھ، یہِ ترٛووُکھ قبرِ منٛز۔ یُتھُے ترٛاونہِ لٔگِس قبرِ منٛز، اَتہِ اوس اکھ اژدہا اکھ، یعنی کہِ اکھ سۄرُپھ اکھ، خوفناک سۄرُپھ۔ بہرحال، یِمو تُل قبرِ منٛز ترٛاوَن والیو، یِمو کھٲج یہِ بیٚیہِ خاتوٗن بیٚیہِ واپس۔ یِمو ییٚلہِ یہِ ماجرٕ وُچھ، یَتھ منٛز ہسا چھُ سۄرُپھ، یِمو کوٚر یہِ قبر کینسل اور بیٚکِس جایہِ کھٔنِکھ قبر۔ قبر گٔے تیار اور یہِ خاتوٗن، یہِ زٔنۍ، یہِ ترٛووُکھ وۄنۍ اَتھ دوٚیمہِ قبرِ منٛز۔ یُتھُے ترٛاونہِ لٔگِس، اَتہِ تہِ آو یِہوٚے سۄرُپھ، یُس ہُتھ قبرِ منٛز اوس۔ یِمو ووٚن، یہِ کیٛاہ دٔلیٖل چھِ؟ صلاح چھَنہ، أسۍ کھَنو ترٛیٚیِم قبر۔ یہِ ترٛیٚیِم قبر تہِ آیہِ کھننہٕ، تیار گٔے اور یہِ خاتوٗن، یہِ تُجِکھ، یہِ ترٛووُکھ اَتھ قبرِ منٛز۔ یُتھُے ترٛاونہِ لٔگِس اور اَتہِ اوس یِہوٚے سۄرُپھ، یُس گۄڈٕنِچ قبرِ منٛز تہِ، یُس دوٚیمہِ قبرِ منٛز تہِ، ترٛیٚیِمہِ قبرِ منٛز تہِ چھُ یِہوٚے سۄرُپھ۔ یِہوٚے سۄرُپھ چھُ اَتھ قبرِ منٛز تہِ۔ یِمو ووٚن، یہِ کیٛاہ دٔلیٖل چھِ؟ اور یِمو ووٚن، وۄنۍ کھنو نہٕ أسۍ قبر کینٛہہ۔ یِمو کوٚر اکھ مشورٕ اکھ، أسۍ ترٛاوون یَتھٕے قبرِ منٛز۔ أمۍ چھِ کیٛاہ تام گُناہ کوٚرمُت، اَمہِ آیہِ أمِس چھِ سزا رَٹُن۔ صلاح چھَنہ، أسۍ ترٛاوون یَتھٕے قبرِ منٛز۔ یہِ کَرون یَتھ قبرِ وۄنۍ حوالہٕ۔ یہِ أمۍ گُناہ کٔرمٕتۍ آسَن، أمِس میلہِ سُہ سزا۔ ییٚمہِ ساتہٕ قبرِ منٛز آیہِ یہِ خاتوٗن، یہِ زٔنۍ آیہِ قبرِ منٛز ترٛاونہٕ، اَمہِ پتہٕ آو یہِ سۄرُپھ، یہِ کھوٚت أمِس پٮ۪ٹھ اور أمۍ تُل أمِس پننہِ ٲسہٕ سۭتۍ، تُل أمِس پردٕ تھوٚد اور اَتھ روے اوس گوٚمُت چینج، بدشکلی ٲس گٔمٕژ، اللہ بچٲیِن۔ اور یہِ سۄرُپھ، یہِ دِوان أمِس ٹوٚپھ، کھٮ۪وان اور یہِ شکل یِوان بیٚیہِ واپس۔ بہرحال، یِم قبرِ منٛز یہِ خاتوٗن ترٛوو، یِمو وُچھ یہِ ماجرٕ، یِم کھوٗژۍ۔ یِمو ووٚن، صلاح چھَنہ، یوٗتاہ کیٛاہ گُناہ أمۍ کوٚرمُت، یوٗتاہ أمِس یہِ سزا رَٹُن پیوٚو۔ مگر أنٛدۍ پٔکۍ ہمساے سٲلِم دِوان گوٲہی، یہِ ہسا چھِ بہتریٖن خاتوٗن ٲس۔ مگر اکھ چیٖز، أمِس اَتھ جنازس منٛز اوس أمِس خاندار تہِ قبرِ تام سۭتۍ۔ ییٚلہِ خاندارن تہِ وُچھ یہِ ماجرٕ اور خاندار تہِ گھبریٛاو، ووٚنُن، خدایا، یہِ کیٛاہ حال أمِس سپدُن؟ أمِس آیہِ عقل مند، ووٚنُکھ، أمۍ ما ژےٚ سۭتۍ کینٛہہ غلط روی کٔرمٕژ؟ أمۍ سٕنٛز کانٛہہ سۄ روی وَن تہٕ سُہ، ییٚمہِ سببہٕ أمِس یہِ عذاب نٲزِل گوٚمُت چھُ، ییٚمہِ سببہٕ أمِس سۄرُپھ کھٮ۪وان چھِ۔ ووٚنُس، آ، اکھ چیٖز ٲس أمِس، اکھ بدخصلت اندر، اور سۄ بدخصلت کرٕ بہٕ بیان۔ أمۍ سٕنٛدِ خاندارن کوٚر بدخصلت بیان۔ ووٚنُن، أمِس ٲس سۄ مٔکٕر خصلت، ییٚمہِ ساتہٕ بہٕ أمِس کتھ ونہٕ ہا، یہِ ٲس مےٚ کتھِ سۭتۍ کھٮ۪وان۔ أمِس وَنہٕ ہا بہٕ کینٛہہ کَتھ، مشورٕ ہٮ۪مہٕ ہاس، اور یہِ ٲس مےٚ تَتھ مشورَس بربل آسان وَنان، اور یہِ ٲس مےٚ وۄہو آسان کَڑان، اور یہِ ٲس مےٚ لٮ۪کہٕ آسان کَڑان، بلکہِ یہِ ٲس زبان دراز مےٚ سۭتۍ کَران۔ بہرحال، یِمو ووٚن ہس یِمو عقل مندو، اَمے سببہٕ چھُ أمِس یہِ عذاب چلان۔ یہِ ٲس نہٕ پننِس خاندارس سۭتۍ اصل پکان کینٛہہ، بلکہِ یہِ ٲس پننِس خاندارس سۭتۍ زبان درٲزی کران۔ بہرحال، أمۍ سٕنٛدِس خاندارس ووٚنُکھ، أمِس دِ ژٕ معٲفی، أمۍ سٕنٛدٮ۪ن غلطین پٮ۪ٹھ کر وۄنۍ درگُزر۔ اگر ژٕ أمِس معٲفی دِکھ، اور رۄبِ کائنات دِیہِ چانٮ۪ن گُناہن تہِ معٲفی۔ بہرحال، أمۍ خاندارن، أمۍ سٕنٛدٮ۪ن حقن، أمۍ تُل اَتھٕ تھوٚد، ووٚنُس، اے خدایا، بہٕ چھُسے أمِس بخشان، أمِس کر معاف۔ یُتھُے أمۍ رۄبِ کائناتس کُن اتھٕ تھوٚد تُلۍ اور معٲفی ہیٚژن أمۍ سٕنٛدِ بدلہٕ، اور یہِ أمۍ مےٚ سۭتۍ کوٚر، بہٕ چھُس أمِس بخشان، بہٕ چھُس معاف کران۔ اور اتھی حالتس منٛز پیٚیہِ قبرِ کُن نظر، اور یہِ سۄرپھ گوٚو غٲب، زن تہٕ اوسُے اتہِ، اور أمِس آیہِ پنٕنۍ شکل بیٚیہِ واپس۔ او ناظرین، تُہۍ وٕچھِو پننِس خاندارس سۭتۍ امہِ آیہِ زبان درٲزی گژھان، او قبرِ منٛز ترٛاوٕنہِ کُس عذاب اوس، اور ییٚمہِ ساتہٕ قبر بنٛد گژھِ، أمِس خاتوٗن پٮ۪ٹھ کُس عذاب یِیہِ۔ پننِس خاندارس سۭتۍ گژھِ نہٕ زٕہٕنۍ زبان درٲزی کرٕنۍ، کیونکہ اتھ چھُ ناراض ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ ہاں، حقیقت چھِ، معاملہٕ چھُ کُنہِ ساتہٕ گرن منٛز بگڑان، ماحول چھُ خراب گژھان، جھگڑٕ تہِ چھِ گژھان، مگر أکِس خاندارِ پزِ نہٕ پننِس خاندارس سۭتۍ زبان درٲزی کرٕنۍ، مگر پننِس خاندارس تہِ پزِ نہٕ پننہِ خاندارِ سۭتۍ زبان درٲزی کرٕنۍ۔ رۄبِ کائنات کٔرِن اسہِ سٲرمٮ۪ن ہدایت اور سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ کٔرِن اصلُک ہدایت اور نٔیِس ویڈیوس تہِ کٔرِو انتظار۔ السلام علیکم۔